السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Dear students, welcome back. And this is our first offline lecture after Eid. So today is for ninth class, and the topic we were discussing previously, our previous lecture was about motion, and inside motion we have got another important subtopic of the title, that is motion, that is uniform and non-uniform motion. So first we will discuss uniform motion. ہم پہلے پڑھیں گے یونیفارم موشن۔ ان دو ٹرمز کو ہمیں اچھی طرح سمجھنا ہے۔ گۄڈٕ نِمو أسۍ یونیفارم موشن۔ یونیفارم موشن گٔے کیٛاہ؟ اگر اکھ body, when a body moves, when a body starts moving and it travels short intervals, أسۍ نِمو فی الحال شارٹ انٹروَلز۔ انٹروَل ہیٚکہِ مِنٹَن ہُنٛد تہِ، گھنٹَن ہُنٛد تہِ، ہیٚکہِ سیکنڈُک تہِ۔ اِن ایٖکوَل شارٹ انٹروَلز اگر نِمو أسۍ، اگر یہِ ڈِسٹَنٕس کَرِ ٹرٛیوٕل، اَکھ ڈِسٹَنٕس کَرِ ٹرٛیوٕل، یہِ ڈِسٹَنٕس کَرو أسۍ بایفرکیٹ۔ فار ایگزامپل، أمۍ کٔڑۍ 10 میٖٹر گۄڈٕنِکِس مِنٹَس، فٔسٹ مِنٹ کٔڑۍ أمۍ کیٛاہ؟ 10 میٖٹر۔ دوٚیمِس مِنٹَس منٛز پَکان چھِ بیٚیہِ یہِ، یِمَے 10 میٖٹر چھِ کَڑان یہِ۔ اَکُے مِنٹ چھُ أمِس لَگان، یِہوٚے اَکھ مِنٹ چھُ أمِس لَگان۔ یِتھَے کَنۍ سُہ وَن ترٛیٚیِمِس مِنٹَس منٛز ییٚلہِ پٔچ، یہِ پٔچ بیٚیہِ یِمَے 10 میٖٹر۔ گوٚو یہِ چھِ یہِ 10 10، انٹروَل تہِ چھِ برابر 1 مِنٹ، 1 مِنٹ۔ گوٚو اگر اَکھ باڈی کَرِ ٹرٛیوٕل ایٖکوَل انٹروَل آف ڈِسٹَنس، اگر اَکھ باڈی کَرِ travel equal distance in equal intervals of time, سُہ باڈی چھِ أسۍ وَنان، أمِس یُس موشن چھُ، that is uniform motion، یُس یوٗنیفارم روزِ، یُس ہِشی روزِ، یہِ گژھِ نہٕ چینج۔ اگر یہِ گۄڈٕنِکِس مِنٹَس پَکان چھِ 10 میٖٹر، دوٚیمِس مِنٹَس تہِ گژھِ کَڑُن کیٛاہ یہِ؟ 10 میٖٹر۔ گوٚو أسۍ ہٮ۪کو ؤنِتھ، اَکھ باڈی اگر ٹرٛیوٕل کَرِ distance, equal distance in equal intervals of time, the body is said to be in uniform motion. یِتھ کٔنۍ ہٮ۪کو أسۍ ؤنِتھ، أسۍ ہٮ۪کو پرٛڈِکٹ کٔرِتھ، اگر أسۍ یہِ گرٛاف نِمو، اَسہِ نِش چھُ اَکُے چیٖز، باے گرٛاف ہٮ۪کو أسۍ وٕچھِتھ whether the body is in uniform motion or in non-uniform motion. This is x axis and y axis. Graphically ہاوو أسۍ، اگر اکھ باڈی، أسۍ نِمو یپٲرۍ ٹایم، یپٲرۍ کیٛاہ سا نِمو أسۍ ڈِسٹَنٕس، ٹھیٖک؟ یپٲرۍ نِمو أسۍ ٹایم، یپٲرۍ نِمو أسۍ ڈِسٹَنٕس۔ اگر یہِ انٹروَل چھُ ٹایم 1 سیکنڈ یوٚتام، 0 پٮ۪ٹھ سٹارٹ، یہِ گٔے 2 سیکنڈ، یہِ گٔے 3 سیکنڈ یا 3 مِنٹ، 4، 5، گوٚو that means اَسہِ کوٚر ٹایم گرٛاف یُس کوٚر اَسہِ، یہِ کوٚر اَسہِ ایٖکوَلی ڈِسٹرٛبیوٗٹ انٹروَلَن منٛز۔ 1، 2، 3، 4، 5، یہِ ہٮ۪کو سیکنڈ نِتھ، ہٮ۪کو مِنٹ تہِ نِتھ۔ ڈِسٹَنٕس اگر نِمو أسۍ، ڈِسٹَنٕس تہِ کَرو أسۍ ڈِسٹرٛبیوٗٹ، 10 میٖٹر، یہِ گوٚو 20 میٖٹر، یہِ گوٚو 30 میٖٹر، 40 میٖٹر۔ اگر أمۍ گۄڈٕنِکِس مِنٹَس کٔڑۍ 10 میٖٹر، ٹھیٖک، دوٚیمِس مِنٹَس پوٚک یہِ بیٚیہِ، أمۍ کٔڑۍ بیٚیہِ 10، ووت یہِ 20 میٖٹرَن پٮ۪ٹھ، ٹھیٖک۔ ترٛیٚیِمِس مِنٹَس چھُ پَکان یہِ بیٚیہِ، واتان چھُ یہِ 30 میٖٹر پٮ۪ٹھ۔ یِتھَے کٔنۍ چھُ پَکان یہِ بیٚیہِ ژوٗرمِس مِنٹَس پَکان یہِ، کَڑان چھُ یہِ بیٚیہِ 10، واتان یہِ 40 میٖٹر۔ أسۍ وٕچھو یُس ٹایم گرٛاف چھِ، ڈِسٹَنٕس، یَتھ وَنان چھِ ڈِسٹَنٕس ٹایم گرٛاف۔ أکہِ یِم پویِنٛٹٕس کَرو أسۍ جویِن۔ یہِ چھِ بَنان اَسہِ سٹریٹ لاین۔ گوٚو أسۍ ہٮ۪کو ؤنِتھ یُس یہِ یوٗنِفارم موشن چھُ، اَمیُک یُس ڈسٹنس ٹایم گراف چھُ، ڈسٹنس ٹایم گراف چھُ، یہِ چھُ آسان آلویز straight line, straight line. گوٚو أسۍ ہٮ۪کو پرٛڈِکٹ کٔرِتھ، the body is having a uniform motion if its time graph یُس چھُ، اگر یہِ شو کرِ سٹریٹ لاین، سٹریٹ لاین اگر اَسہِ گرافس منٛز یی نظرِ، أسۍ ہٮ۪کو أتی پرٛڈِکٹ کٔرِتھ the body is having uniform type of motion. گوٚو أسۍ ہٮ۪کو باے ڈیفِنیشن ؤنِتھ، when a body travels equal distances in equal intervals of time, say 10 meter first second, again 10 meter second second, again 10 meter third second. گوٚو أسۍ ہٮ۪کو مِنٹ تہِ بَنٲیِتھ، ہٮ۪کو گھنٹہٕ تہِ بَنٲیِتھ، ٹھیٖک؟ کانٛہہ تہِ باڈی یُس یَتھ صوٗرتَس منٛز ٹرٛیوٕل کَرِ، أسۍ وَنو یہِ باڈی چھُ in the state of uniform motion. ٹھیٖک؟ اگر فار ایگزامپل، اگر اکھ کار کَرِ موٗو، اکھ کار کَرِ موٗو، أمۍ کوٚر 0 پٮ۪ٹھ سٹارٹ، یہِ پٔکۍ گۄڈٕنِکِس مِنٹَس منٛز أمۍ کٔڑۍ 10 میٖٹر، ٹھیٖک؟ یا گۄڈٕنِکِس مِنٹَس منٛز کٔڑۍ أمۍ 5 کِلوٗمیٖٹر، 5 کِلوٗمیٖٹر۔ دوٚیمِس مِنٹَس منٛز ییٚلہِ پٔچ یہِ، أمۍ کٔڑۍ یِمَے 5 کِلوٗمیٖٹر۔ گوٚو یُس ڈِسٹَنٕس چھِ، یہِ چھِ سیم، ٹھیٖک؟ ڈِسٹَنٕس 5، اگر یِم گوٚو 6 کِلوٗمیٖٹر کَڑِ یِم، گوٚو تیٚلہِ گٔے اَسہِ ویریشن کَتھ منٛز؟ ڈِسٹَنٕس۔ گوٚو تیٚلہِ بَنیٛاو یہِ اَن ایٖکوَل، چوٗنٛکہِ أمۍ کٔڑ گۄڈٕنِکِس منٛز تہِ 5، دوٚیمِس منٛز، گوٚو that means distance روٗز ہِشی۔ أسۍ وَنو یَتھ صوٗرتَس، اگر اَکھ کار کَرِ رَن، یہِ کَرِ پَتہٕ ایٖکوَل ڈِسٹَنسٕز کَڑِ in equal intervals of time, the body, یا ہٮ۪کو أسۍ ؤنِتھ، یُس ایٚگزامپٕل چھُ تیٚلہِ، یہِ ہسا چھُ uniform type of motion. Second. اَمہِ پَتہٕ کیٛاہ سا گٔے؟ اَمہِ پَتہٕ کیٛاہ سا گوٚو؟ نان یوٗنِفارم موشن، یہِ آسہِ اَمیُک اَپوزِٹٕے، نان یوٗنِفارم موشن۔ نان یوٗنِفارم موشن، أسۍ چھِ وَنان by definition, if a body travels unequal، ییٚتہِ چھِ، ہُتہِ اوس equal distances, unequal distances in equal intervals of time, equal intervals of time، تیٚلہِ چھِ أسۍ وَنان سُہ باڈی چھِ کَتھ فارمہِ منٛز؟ That the body is in the form of non-uniform motion. أسۍ ہٮ۪کو یِتھ کٔنۍ ؤنِتھ، اگر اَمیُک ٹایم گرٛاف وٕچھو أسۍ، یِتھَے کٔنۍ نِمو أسۍ distance time graph, this is time، ٹھیٖک، یہِ چھِ کران أسۍ ڈِنوٹ آلویز سمال t سۭتۍ۔ یِتھَے کٔنۍ چھِ ڈِسٹَنٕس، یہِ چھِ کران أسۍ ڈِسٹَنٕس یُس چھُ، یہِ چھِ أسۍ کران ڈِنوٹ سمال s، ٹھیٖک۔ فار ایگزامپل، اگر باڈی کٔڑ گۄڈٕنِکِس، نِمو، اگر باڈی کوٚڑ گۄڈٕنِکِس مِنٹَس منٛز 10 میٖٹر، ٹھیٖک، دوٚیمِس مِنٹَس منٛز کٔڑ أمۍ 20 میٖٹر، ترٛیٚیمِس منٛز بَڑیو أمِس، أمۍ پٔکۍ 25 میٖٹر، ژوٗرمِس منٛز بَڑیو بیٚیہِ، گوٚو أمۍ کٔڑۍ 30 میٖٹر۔ گوٚو یُس یہِ ڈِسٹَنٕس چھِ، یہِ چھِ گژھان ویری۔ 10، اگر بیٚکِس منٛز کٔڑ أمۍ 20، اوٚتام یوٗنِفارمٕے، پَتہٕ چھِ گژھان کٲم، گۄڈٕنِکِس منٛز چھِ 10 کَڑان، دوٚیمِس منٛز، اگر گۄڈٕنِکِس منٛز کَڑِ أمۍ 10، دوٚیمِس منٛز گژھِ 10، according to uniform type of motion، تیٚلہِ بَنے یہِ یوٗنِفارم۔ دوٚیمِس منٛز چھِ ویری گژھان، یہِ چھِ ایٚکسِلریٹ گژھان، اَتہِ چھِ کَڑان کٔژ؟ 20، پَتہٕ چھِ 25، پَتہٕ 30۔ گوٚو یہِ چھُ گژھان لوٚت لوٚت اِنکرٛیٖز، مگر یہِ چھُ گژھان، ڈِسٹَنٕس چھِ گژھان ویری، ڈِسٹَنٕس چھِنہٕ سیم روزان کینٛہہ۔ ٹایم اِنٹروَل چھُ سیم۔ گۄڈٕنِکِس مِنٹَس منٛز، دوٚیمِس مِنٹَس منٛز، گوٚو ٹایم ڈیوٗریشَن چھِ، that is 1 minute، مگر یُس ڈِسٹَنٕس چھُ، it goes on increasing، یہِ چھُ گژھان اِنکریٖزِنٛگ موڈَس پٮ۪ٹھ۔ اَتھ اگر وٕچھو أسۍ گرٛاف، یہِ آسہِ ییٚمہِ ٹایپُک، this type of graph۔ گۄڈٕ چھِ سمال ڈِسٹَنسٕز، کیٛازِ سٹارٹِنٛگ، فار ایٚگزامپٕل، اگر اکھ ٹرین چھِ نیران أکِس سٹیشنہٕ پٮ۪ٹھ، تٔمۍ سٕنٛز سپیٖڈ چھِ آسان، اگر أسۍ گۄڈٕنِکِس مِنٹَس منٛز، سۄ چھِ آسان ویری سلو۔ پَتہٕ ییٚلہِ تھوڑا بہت چھُ نیران برونٛہہ سُہ پَکان، پَتہٕ چھِ تٔمۍ سٕنٛز سپیٖڈ لوٚت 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 بَڑان۔ ٹھیٖک؟ یا کانٛہہ free falling object, free falling object, اگر أسۍ فریٖلی کَرون فال اوبجیکٹ کَتھ پٮ۪ٹھ؟ زٔمیٖنَس پٮ۪ٹھ، چوٗنٛکہِ زٔمیٖنَس چھِ گریوِٹی۔ یوٗت زٔمیٖنَس پٮ۪ٹھ کلوز واتہِ، تیوٗت گژھِ تٔمِس منٛز یُس سپیٖڈ گژھِ، سۄ گژھِ اِنکریٖز۔ گوٚو یوٗت سُہ زٔمیٖنَس کلوز واتہِ، اگر أکِس بِلڈِنٛگ کہِ ٹاپ پٮ۪ٹھ کَرنو أسۍ کٲم، اَکھ اوبجیکٹ کَرنو أسۍ کیٛاہ؟ ڈرٛاپ۔ سُہ یُتھ تٔمۍ تَتہِ یُس سپیٖڈ ٲس تَتھ ٲس تٔمِس کَم سپیٖڈ۔ کیٛازِ؟ گریوِٹی ٲس کَم۔ کیٛازِ؟ سُہ اوبجیکٹ اوس away from the earth's gravity۔ یوٗت سُہ أرتھَس کلوز واتہِ، یوٗت سُہ أرتھَس کلوز واتہِ، تیوٗت گژھِ تٔمۍ سٕنٛز سُہ سپیٖڈ گژھِ، سُہ موشن گژھِ، سُہ کیٛاہ گژھِ؟ اِنکریٖز۔ گوٚو سُہ گژھِ تَتہِ، فار ایٚگزامپٕل، تَتہِ ڈرٛاپ لٔگِس کَرنہِ، زیٖرو پٮ۪ٹھ گژھِ سٹارٹ، گوز آن اِنکریٖز، ڈِسٹَنس گژھِ تٔمِس اِنکریٖز۔ کوٚت؟ یوٚتام سُہ کَتھ پٮ۪ٹھ پیٚیہِ؟ زٔمیٖنَس پٮ۪ٹھ۔ فری فالِنٛگ اوبجیکٹس، یِم چھِ آسان ایٚگزامپٕل کَمہِ چہِ؟ Non uniform motion. یا اگر اکھ ٹرین کرِ موٗو أکِس سٹیشن پٮ۪ٹھ، سُہ تہِ چھِ، that is a type of non uniform۔ یُس أمۍ سُنٛد یہِ گرٛاف چھُ آسان، یہِ چھُ آسان گۄڈٕ سمال ڈِسٹَنسٕز، پَتہٕ چھُ گوز آن اِنکریٖزِنٛگ، یہِ چھُ بَنان یُس ڈِسٹَنس ٹایم گرٛاف چھُ اَمیُک، کَمیُک؟ Non uniform distance time graph. یہِ چھُ آسان، is always curved line، curved، یہِ چھُ آسان یہِ لاین کٔرٕو، ٹھیٖک، کٔروٕڈ لاین۔ بیٚیہِ کیٛاہ سا چھِ آسان یَتھ نان یوٗنِفارم موشن؟ ییٚمۍ کیٛاہ کٔر؟ گۄڈٕ دِژ سمال ڈِسٹَنس، پَتہٕ گٔے تھوڑا اِنکریٖز، گوٚو یہِ چھِ گژھان اِنکریٖزٕے وۄنۍ۔ کُس گژھان؟ اِنکریٖز گژھان، ڈِکریٖز چھِنہٕ گژھان کینٛہہ۔ یَتھ چھِ أسۍ دوٚیِم فارم وَنان، this is also known as، یَتھ اِنکریٖز گژھنَس کیٛاہ چھِ؟ When distance changed by an object per unit time goes on increasing، goes on increase، یَتھ منٛز اِنکریٖز گژھِ distance with respect to time، تَتھ فارمہِ چھِ أسۍ وَنان، سُہ ہسا گٔے rate of change of speed۔ Rate of change of speed، یاد کٔرِو، یہِ چھُ اَسہِ دوٚیِم ٹاپِک پَرُن پَتہٕ، تَتھ چھِ وَنان ایٚکسَلریشَن۔ کیٛاہ چھِ وَنان؟ ایٚکسَلریشَن۔ گوٚو أسۍ ہٮ۪کو ؤنِتھ، یُس non uniform motion, it is also known as accelerated motion۔ Accelerated motion۔ ٹھیٖک؟ گوٚو اَسہِ پوٚر uniform and non uniform motion. Next.